إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يقول الله تبارك وتعالى في القرآن الحكيم والفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا والذين يؤذون المؤمنين والمؤمنات بغير ما اكتسبوا فقد احتملوا بهتانا وإثما مبينا وقال النبي صلى الله عليه وسلم في حديث صحيح من سب أصحابي فعليه لعنة الله والملائكة والناس أجمعين أو كما قال رسول الله صلى الله عليه وسلم ربنا تقبل منا إنك أنت السميع العليم آمين أما بعد تمام تعريف از عبدت ازل خالق برحق مالك ارض و سماوات رب کائنات لائق زیبا بے شمار درود و سلام واتنین اللہ تعالی اس مسلمانن ہن طرف خطبہ جمعہ کس موقع پہ برذات رسول اکرم صلی اللہ علیہ وسلم معزز سامعین محترم تاشو معلوم کہ کینچو جمعہ پہ چھ اس اکس اہم موضوع ہس پہ خطابات جمعہ سماعت فرماؤن قرآن و سنت چ روشنی اندر سو گو اللہ تعالی سنزو عظیم نعمتو اندر انسانی جسم کیو اعضاو اندر اک عظیم نعمت زبان ہنز نعمت یس اللہ تعالی ہن عطا کر ات نعمت اس متعلق چھ اس تم نصائح بوزن یم نصائح پننی کتابی اندر رب العالمین نازل کر نبی کریم صلی اللہ علیہ وسلم پہ اور یمن نصائحن ہنز تشریح تو توضیح فرمو نبی اکرم صلی اللہ علیہ وسلم پنن احادیثن اندر کہ اک انسان اک مسلمان امس کوتا پزی پنن زبانی ہن جائز تو بہترین استعمال کرو مجموعی طور پر اس پتمیو جمعہ اندر یہ کت فکر امس زبانی ہند حوالہ کہ یہ زبان
ہیکہ اکس انسانس ہلاکتس واتنائت بوڑ گناہ گار بنائت تم سات یلی بغیر سوچے سمجھے اصول ضوابطو نیبر امی زبان ہند ناجائز استعمال کر لہذا امی زبان ہند سے حفاظت کریں احادیث مبارکان ہند تی تقاض قرآن مجید کن آیاتن ہند تی تی تقاض یم زبان ہند حفاظت اس پر دلالت کرن تو پتمہ جمعہ پہ ووت اس اکس اہم چیزس کن تذکر کرن امی زبان ہند استعمال کے حوالہ سو پتمس جمعہ اندر کور اس عرض اک انسان چھو پن زبان سیت کن سات تیت گستاخی کرن اور یہ گستاخی چھو یہ کن سات پنس رب سندس ذاتس سیت کرن یہ پن زبان ہند استعمال کرن ام سی زبان سیت چھو کن سات گستاخی واتن حضرت رسول کریم صلی اللہ علیہ وسلم آگو دشمنان اسلام کرین اعلانیہ گستاخی رب سند ذاتس خلاف بے نبی اکرم صلی اللہ علیہ وسلم سند شانس خلاف یت پر زن پتمس جمعہ اندر اس تمی چیز تذکر کور یو زن پتمن دہن اندر لبن آو کہ ایک گستاخی رسول ایک لعین انسانن یم گستاخی کر حضرت رسول کریم صلی اللہ علیہ وسلم خلاف قرآن مجید چی ز آیات کر میں آز تلاوت اور یمو اندر کر اس اکس آیت اس پیٹ وضاحت پتمی جمعہ ریپیٹ کر میں سا آیت تی امی موجود تاکہ اک تطبیق میلی اس کس آیت اس تی تات آیت اس کوتا چو پانوین تعلق اور ام سی تی تر اس فکری کی زبانی ہنز کوچا پیز اس حفاظت کریں مسلمان اس کوچا ذمہ داری شامل تراؤن کی چی گیس اک زبانی ہنز جائز استعمال کروں سورہ احزاب اس میں شیم ز آیات آیت نمبر 57 تا آیت نمبر 58 سورہ احزاب یس آیت نمبر 57 چھ امیچ وضاحت گئی پتمی جمعہ بکر مختصر تمیک اعاد اللہ تعالیٰ فرمو ات آیت نمبر 57 اندر سورہ احزاب کس ان الذین یؤذون اللہ یم لوگ ایزا چھ دیوان اللہ تعالیٰ ہس تمیچ وضاحت گئی کت پر چھ یوان اللہ تعالیٰ ہس ایزا دین ورسولہو بے یم لوگ ایزا چھ دیوان تکلیف چھ دیوان اللہ تعالیٰ سندس رسول صلی اللہ علیہ وسلم اس تمیچ وضاحت تی گئی کہ رسول صلی اللہ علیہ وسلم اس کت پر دی اک انسان ایزا بے تی گئی تمیچ وضاحت اللہ تعالیٰ ہم دیو تیمن سزا لعنہم اللہ فی الدنیا والآخرہ تیمن چھ اللہ تعالیٰ سنز لعنت دنیا سمزتی تا آخرت سمزتی بے چک آخرت اس میں سزا وعد لهم عذاب مہینا رسوائی ہی جس عذاب اس میں کرے گرفتار آخرت اس میں رب العالمین رب بچائیں اس تمنش یس میں آیت نمبر 58 چھ ات میں چھ اللہ تعالی ہن مزید اضافہ فرمود ربن چھ فرمومت والذین بے تیم لوگ یؤذون المؤمنین والمؤمنات ایزا چھ دیوان تکلیف چھ دیوان مؤمنن تو مؤمناتن یعنی مسلمان مردن تو مسلمان خواتین یم لوگ مسلمان مردن مومن مردن تو مومن خواتین چھ تکلیف دیوان ایزا واتناون سختی کرن بغیر مقتصبو بغیر کان قصور تیمن چھن کان قصور آسن ہنگ تو منگئی چھک تکلیف واتناون فقد احتملو بہتانا و اثما مبینا تم اک بہتان گنڈن یعنی ام ذریعہ تمن پہ بہتان تراشی کرن بیچ تم پن پان گناہو ست بران تم ام ذریعہ پن پان گناہگار بناون کم ذریعہ یل تم بغیر کا قصور مسلمان مردن یا مسلمان خواتین ایزا دیوان اگر یہ آیت شرح اندر نمو اور موجود سماجس پہ فٹ کرو طیب یہ آسانی سان سمجھ ام آسان لفظ کت پر چھو اک انسان مسلمان مردست مسلمان خواتین ایزا دیوان وچھو از تکلیف چھو واریہ طریقو یوان دینا یتن چھو سون مراد زبان ستی اس تکلیف کی دینا کیا از موضوع چھو سون تی زبان ہنز آفت ند چھو ایزا یوان ات ستی دینا ند چھو ایزا یوان طاقت ستی دینا مختلف طریقو چھو یوان تکلیف دینا
مگر أس کرو ییٚتٮ۪ن صرف أکِس نۄقتَس کُن تذکر، سُہ گوٚو پَنُن موضوع زبٲنۍ ہُنٛد ایزا. اَکھ اِنسان چھُ مُسلمانَس دِوان ایزا، گۄڈٕ وَنو عموٗمی طور، پَتہٕ وَنو خصوٗصی ایزا کُمَن مُسلمانَن، یعنی مُسلمانو اَندَر خصوٗصی طبقہٕ. تہِ چھُ سانہِ موضوٗہُک بیٛاکھ حِصہٕ زبٲنۍ ہِنٛدِس آفت کِس موضوٗوَس اَندَر. سُہ کیٛازِ کوٚر یَتھ اَندَر ایڈ؟ یِم موجوٗدٕ دۄہ چھِ چَلان محرم الحرامٕکۍ بہتریٖن تہٕ برکت وٲلۍ دۄہ. پٔتمہِ جُمعہ کوٚر مےٚ تذکرٕ یوت کہِ یہِ چھُ سُہ رٮ۪تھ ییٚمہِ سۭتۍ اِسلٲمی ؤریُک آغاز گژھان، ییٚمہِ سۭتۍ ہِجرتُک واقع یاد پیٚوان، کیازِ یَتھ چھِ ہِجری کیلنڈر آمُت ناو کَرنہٕ. یَتھ رٮ۪تَس اَندَر چھُ مُسلمانَس واریاہ زیادٕ نیکی کَرٕنۍ، مگر قبلِس کے کہِ بہٕ وَنہٕ، ایزا ییٚلہِ یِنہٕ چھُ دِنہٕ چھُ یِوان مُسلمانَس عموٗمی طور، حرام چھُ. قاضی فضائل بن عیاض رحمت اللہ علیہ چھُ اکھ معروف تابعی بزرگ گُزریومُت، تِم چھِ کَران بیان، فرماوان ییٚمہِ ساتہٕ شریعتَس اَندَر أکِس ہوٗنِس یا أکِس خنزیٖرَس، خنزیٖر سُنٛد لفظ چھُ قۄرانَس اَندَر گوٚمُت استعمال، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن دوٚپ حُرِّمَت علیکم المیتۃ والدم ولحم الخنزیر، حرام آو تۄہہِ پٮ۪ٹھ کَرنہٕ خۄد مردٕ، بیٚیہِ آو تۄہہِ پٮ۪ٹھ خۄد مرد حُرِّمَت علیکم المیتۃ والدم، بیٚیہِ آو خوٗن حرام کَرنہٕ، ولحم الخنزیر، بیٚیہِ آو سورٕ سُنٛد خنزیر سُنٛد ماز حرام کَرنہٕ. یہِ چھُ قۄرانُک لفظ. قاضی فضائل بن عیاض رحمت اللہ علیہ چھِ بیان کَران، ییٚمہِ ساتہٕ یاو وَننہٕ بغیر کانٛہہ قصوٗر یِتھٮ۪ن نجس جانورن ایزا واتناوُن تہِ چھُ حرام، بغیر کانٛہہ قصوٗر، بغیر کانٛہہ شرعی عذر. اگر اِنسان ہوٗنِس یا أمِس نجس جانورس ایزا واتنایہِ، شریعت اگر نہٕ اتھ چھُ اِجازت دِوان، تیٚلہِ کِتھ پٲٹھۍ آسہِ جٲیِز اکھ اِنسان واتنایہِ بغیر کانٛہہ قصوٗر أکِس مُسلمانس ایزا، أکِس مُسلمانَس واتنایہِ تکلیٖف؟ مُسلمانو، تُہۍ وٕچھِو پَنُن سماج، سانہِ ذٔریعہٕ چھُ ایزا واتان مُسلمان، ہمسایَس چھُ واتان ایزا، سُہ تہِ چھُ مُسلمانٕے، رِشتہٕ دارَس چھُ واتان ایزا، سُہ تہِ چھُ مُسلمانٕے، بازے چھُ مٲلۍ سٕنٛدِ ذٔریعہٕ نیٚچوِس واتان ایزا. واریاہ ؤری وٲتوٕ تۄہہِ بوزان بُزرگن نِش وبِل والدین احسانا، مگر واریاہ کم آو بوزناونہٕ کہِ أمِس مٲلِس کۄس ذِمہٕ دٲری ٲس اولاد سٕنٛدِس حقس منٛز. وٕنکٮ۪ن چھِ یَتھ اِسلٲمی سوسایٹی اَندَر، ییٚمہِ اِسلٲمی سوسایٹی ہُنٛد نعرٕ چھُ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم، تٔتھۍ اَندَر چھِ یہِ کمزوٗری تہٕ پھُکدان یِوان لَبنہٕ. مالٮ۪ن ہٕنٛدِ ذٔریعہٕ چھِ اولادَن سختی، اولادَن ہسا پرٛژھِ اللہ تعالیٰ مٲلِس ماجہِ ہُنٛد حق وول تھا نکھٕ، مگر اے وقتہٕ کہِ مالہِ، ژٕ چھُکھ وقتاً فوقتاً ظٲلِم بَنان أمِس اولادَس پٮ۪ٹھ. اگر شریعت کٮ۪ن اصوٗلن گنٛڈ مٕژراوو تیٚلہِ چھُکھ ژٕ بوٚڑ ظٲلِم بَنان. ژےٚ چھتھا أمِس اولادَس لۄکٹہِ پٮ۪ٹھ سۄ تربیت کٔرمٕژ یۄس تربیت ژےٚ ذِمہٕ دٲری ترٲوٕے قۄرانہٕ سُنتن؟ وٕنکٮ۪ن وٕچھو أزیُک دور، بَچَس چھُ وۄنۍ کَتھٕ یِنَے، أمِس چھُ سُہ نوسُر دیُتمُت اَتھَس کٮ۪تھ موبایل فون، أمِس مٲلِس گژھِ تصوُر آسُن أزکِس زَمانَس اَندَر مےٚ کۄس تربیت چھِ أمِس اولادَس کَرٕنۍ. تُہۍ وٕچھِو یِم وٕنکٮ۪ن دہ وُہٕرۍ بَچہِ چھِ، تِم چھِنہٕ ماننٕے موبایل فون وَرٲے، ماننٕے چھِنہٕ. مٲلِس تہِ چھِ پَتہ میون یہِ بَچہِ کوتاہ نافرمان چھُ، یہِ کیاہ چھُ اَمہِ موبایل ذٔریعہٕ کَران، مگر تٔمِس چھُنہٕ اختیارٕے، سُہ چھُنہٕ أمِس ؤنتھٕے ہٮ۪کان، مگر یہِ چھِ کمزوٗری چٲنۍ. ژےٚ چھَتھ نہٕ سۄ تربیت تَمہِ طٔریٖقہٕ کٔرمٕژ یُس تربیتُک طٔریٖقہٕ بے ترتیٖب ہیٚچھنٲے حضرت رسول کریٖم صلی اللہ علیہ وسلم. اگر تۄہہِ یاد آسوٕ ؤری یا زٕ ؤری برونٛٹھ کَریو مےٚ اکھ خۄطبہٕ مُسلسل پیش لُکمان علیہ الصلوۃ والسلام سٕنٛدِس سیٖرتَس پٮ۪ٹھ، یُس قۄرانِ مجیٖدُک سورہ لُکمان چھُ، تَتہِ چھِ تربیت اولادٕچ نصیٖحت میلان. لُکمانن کَرِ ٲٹھ کِنۍ دہ تربیت پَنٕنِس نیٚچوِس، گۄڈٕنیٚتھ کیاہ ووٚننَس، پَتہٕ کیاہ ووٚننَس،
أشن سا تربیت کرن اور یمس اولادس ن تربیتس من گڈنیت توحید یی فکر تارن سو ہیکن زہی مالس ماجود فرما بردار بن یمس اولادس ن رب سن خوف یی دلس من تراون سو ہیکن مالس ماجود فرما بردار بنیت کی کیاز مالس ماجود فرما بردار اگر یہ بنی رب سن خوف سے یل نہ مس رب سن خوف ترو دلس من یل نہ مس قبر ہند عذاب خوف ترو دلس من امس کت تر فکر مول موج کمس ون یہ قصور ٹھے اگر یہ بوڑھ گھ چون نافرمان بنو ٹھا لکٹ امس تم خطر محنت و مشقت کرم مگر وی وچو اس ایزا مول اولادس دن ایزا اولاد مالس دن ایزا یم گئی عمومی ایزا مگر ام سات مسلمان جماعتو اندر وچو یم سات نبی کریم صلی اللہ علیہ وسلم نبوت سونگ کو روشن یم گڈنک مسلمان تمن ناو کرن صحابہ کرام رضوان اللہ تعالی علیہم اجمعین محرم چلان بدقسمتی محرم ثواب زین رت مگر بدقسمتی یہ ثواب بجائے یت رتس من زیادہ گناہ کماون اخ انسان یت رتس من گھ زیادہ ثواب کماون یہ رت اس اجر و عظیم رت یت رتس زیادہ اہمیت تو فضیلت اخ بڑ عمل ون بس تھی انشاء اللہ پگہ کرو یم کرن ول ذلحجہس من بوزو تھی نو ذلحجہ نفلی روز تھونے عرفک دہ تم تھس انشاء اللہ الحمد للہ تم تھس تو انشاء اللہ برونٹ کن تھو بی محرمس من روز تھون تذکر کورمت شریعت فرضی روز کی نفلی روز مگر مسلمان ان توفیق دت روبن کن ورس نفلی روزن ہند اہتمام کر محرمس اندر روز تھونے روز تھون بجائے بدل بدل فلسف مسلمان امتس من تر یم سند عقیدس دود لگان عقیدس عقید کیا گو ایمان کن اسلام کن دین کن عملن ہند کن یت محرمس اندر پیڑین پہ تیون باون مولوی صبن ہن زبان اور مسلمان سماج تمن بدعاتن تو رسوماتن یمن بدعات محرم ون رسومات محرم ون تمن بدعاتن گوڑ برن یم سیت زن نہ صرف یہ ثواب زین ہے ثواب ضائع کرن اور دویمن لفظن من تمہ ذریعے پن پان گناہگار بناون بیچ تک باطل عقیدس گوڑ برن یس باطل عقید اسلام کے صحیح عقید نش دور سہ گئی رافضیت شیت یم رافض یم شیعہ صحابہ کرام ہند گستاخ شیعہ یم زن رافض یم زن آسان لفظ ون بہ تیو سمجھ تم صحابہ کرام ہند گستاخ تم صحابہ کرام ہند دشمن اور یم صحابہ کرام ہند گستاخ تم ڈائریکٹ گستاخ حضرت رسول کریم کیا تم رسول اللہ صلی اللہ علیہ وسلم گستاخ رسول اللہ صلی اللہ علیہ وسلم فرمو یہ میانن صحابن سیت کور محبت تم کور میں سیت محبت گو یم صحابن سیت تو بغض تم تو رسول صلی اللہ علیہ وسلم سیت بغض یم وے رسول صلی اللہ علیہ وسلم سیت تو بغض تم تو اللہ تعالی سیت بغض کیا یم چھ ساری مشروط چیز بوسس عرض کرن عمل چھ کرن یت رتس حدیث کرن بہ تفصیلن بیان کیا بہ ون تہ خلاصہ یوت یہود دہم محرم روز تھاون یہ سوال آو تراون رسول اللہ صلی اللہ علیہ وسلم کیا تھون تم دہم محرم روز عرض کورک امی دہ اللہ تعالیٰ موسیٰ علیہ السلام فرعون سند ظالم قوم نش نجات دیتمت تم امچ خوشی مز دہم محرم روز تھاون نبی صلی اللہ علیہ وسلم فرموک ات شکرانس پہ تیل تہند کھت حق زیادہ روز تھونک اس مگر پت فرموک بی روایت اس تہذ مخالفت کریں تم صرف دہ محرم تھون روز اگر پیغمبر کریم صلی اللہ علیہ وسلم فرمو اگر میں ربن نئی وری دیت بی توفیق نئی وری تھون زندگی موجود نئی وری تھائے نو محرم تہ تو دہ محرم تہ روز محمد صلی اللہ علیہ وسلم مگر نو وری اس ینے دنیا مز رخصت گوت حضرت رسول کریم مگر قول اسک بیان کورمت امتس خاطر بنے یہ تعلیم وی کیا مسلمانس کرن یہودن ہز مخالفت تم دہ محرم روز تھاون مگر ٹھیک مے اخ دہ علاوہ کرن
اسہ تھون نو محرم تو دہ محرم روز بیاکھ روایت یمس نو وی نو محرم تھون آئی سہ کرت اخ دہ علاو دہمہ محرم پتہ سہ تھی دہ محرم تو کہ محرم روز نفلی روز چھو تھی زو دہ تھو محرمس اندر اخ نو محرم تو دہ محرم یا دہ محرم تو کہ محرم یعنی پگہ تو کل بٹوار تو آتوار یا آتوار تو ثندروار رب دین مے تو تھی روز تھو توفیق یہ ثواب پز نا ضائع کرن کی مگر امہ باوجود یت ریتس اندر اخ مسلمان پن پان گناہگار بناو زبان ہند ایزا اس عمومی طور تہ گناہ اگر اس درند صفت یہ درند جانور یو زن مطلب جنگلی جانور آس اگر اس تمس تہ ایزا واتنو سہ تہ گناہ اب چھن کتھے اکس انسانس اگر اس ایزا واتنو سہ کوتا گناہ آس اد چھن کتھے اکس مسلمانس اگر اس زبان ہند تکلیف واتنو سہ کوتا گناہ آس تو پتہ چھن کتھے اگر اس نبی کریم صلی اللہ علیہ وسلم سندین صحابہ کرامن ایزا واتنو سہ کوتا گناہ آس تہ مز ہک مے کم ون اعتراض کرت دپہ سہ کس حض اس نبی کریم صلی اللہ علیہ وسلم سندین صحابن تکلیف واتن گڈے یہ ظالم تو بد عقیدت وول طبقہ ان ریشز ونانو تکلیف واتنومت صحابہ کرامن اور ہمو واتنو تکلیف رسول صلی اللہ علیہ وسلم تو رب العالمین کیاز یہند عقیدہ بادل عقیدہ ننہ وان تھی آج یہ زیادہ وچان کی بروٹ آم خبر اس برو کن واتن کی ونکن میڈیا تمہ انداز ہتان ون یہ پتہ لچم یت ہفتس اندر آو یہ نیوز اندر درند صفت انسان ہسا کور اب گو پتمہ ہفتہ یم گستاخی کر رسول صلی اللہ علیہ وسلم سے مگر یت ہفتس اندر وچ مے بیاکھ نیوز ایک درند صفت انسان کر ابو بکر صدیقس خلاف گستاخی تم الفاظ ہک نہ پیڑس پہ ونتھ نہ مے سہ جسارت کہ بہ ون تم کم الفاظ ون ابو بکر صدیق رضی اللہ تعالیٰ عنہ سند شانس خلاف عبداللہ ناصر رحمانی حفظہ اللہ سہ مشہور سلفی عالم اس ونکن زند تم سند فتوا آو موجود حال دپن اس ابو بکر صدیق رضی اللہ تعالیٰ عنہ خلاف زبان درازی کر سہ منکر قرآن بیس سہ کافر اس ابو بکر صدیقس خلاف زبان درازی کر کیاز افضل البشر بعد النبی پیغمبر صلی اللہ علیہ وسلم پت بہترین انسان ابو بکر صدیق رضی اللہ تعالیٰ آئے جمعہ پہ عظمت صحابہ ونو ونو گڈنیتھ یمن ثورن متعلق دہ صحابی پتہ گڑ ثور پتہ بیس شے ان دنیاس مز ون رسول اللہ صلی اللہ علیہ وسلم تہ ہسا چھو جنتی کتنا بڑا کمال ہے دنیاس مز آوک ون تہ چھو جنتی ان اشرے مبشرین کشر پہ ون دہ یار بہشت جنتک دہ یار ان دنیاس مز ون ووک محمد الرسول اللہ صلی اللہ علیہ وسلم تہ ہسا چھو جنتی تمن مز گڈنکس نمبرس پہ ثور صحابہ کرام ان خلفائے اربعہ ونان خلفائے راشدین ونان ابو بکر صدیق عمر فاروق عثمان غنی علی المرتضی رضی اللہ عنہم اجمعین ان ثورن خلیفن ہن سیرت ونو خلاصس مز تفصیلس مز نہ کی اکس اکس جمعہ مز ونو اکس اکس صحابی سن نئی جمعہ ونو انشاءاللہ سیرت ابو بکر صدیق تمہ پتہ ونو حضرت عمر فاروق تمہ پتہ ونو حضرت عثمان تمہ پتہ ونو حضرت علی رضوان اللہ تعالیٰ علیہم اجمعین مے تو تہی دین رب العالمین ون پتہ بوزن پتہ یہندس نقش قدمس پہ پکنک توفیق اس لگ پتہ کم از کم انٹروڈکشن میلے کمس ونان ابو بکر صدیق پتہ لگہ کمس ونان فاروق اعظم کمس ونان عثمان کمس ونان علی رضوان اللہ تعالیٰ علیہم اجمعین اور فتوا نبی علیہ الصلوۃ والسلام سن من سب اصحابی یم بر کلام کر میان صحابی اس خلاف فعلیہ لعنت اللہ والملائکہ والناس اجمعین تمس تہ رب سن لعنت ملائکن ہن لعنت تمام لعنت کرن والن لوکن ہن لعنت کیازی اہل سنت والجماعتن ہند عقیدہ آسن تہ گھ ساری صحابہ کرام عادل
سری صحابہ کرام چھ جنتی اگر چھ خصوصی طور دہنا ون تو چھو جنتچ بشارت مگر سری صحابی چھ جنتی یمی قران کی آیت مطابق سارنی صحابن چھ سرٹیفکیٹ قرانس اندر یمی سینٹنس سے رضی اللہ عنہم ورضوا عنہ ربن چھ سارنی صحابن تو تہ گوسو رز اور تہ گئی وہ ربس رز عقل چھ پانے ونان یمس قرانس مز ون آو رب گو تہ رز سہ چھنا جنت یمس قرانس مز ون یہ رب ون اور بہ گوسو تہ رز تمیک مطلب گو تم چھ جنتی تت چھ کان صحابی نبر تتہ ساری صحابی یت اندر شامل آج بنے مت انسان پنس پانس عقل ون لٹریچر پڑھن ول زن صحاب کرام ہندس بارس مز حکم بنان لاسٹچ کت ون بہ کت روز مے اڑ لٹ اگر وی رافضی طبقہ باطل فرقہ صحاب کرام ہند گستاخ تھی دپو سنی حضرات کت پا سنی دپت گو یم رابضو نبر یہ بڑ اہم کت عقید کت مسلمان ہند ذریعہ یہندو بداتو ست رسوماتو ست تہندس تر باطل عقید سگ گا تقویت ملان اپریشیٹ گھن مثال موجود دہمی محرم اگر اخ انسان تم بدعاتن ہند اہتمام کر مثلاً بروٹ کال پہ امت سا دد وگر کر مائر کر سہندس باطل عقید گوڑ بر یا باقی تم کرہن بینر چڑھا یہندس باطل عقید گوڑ بر مسلمانو اہ ضرورت ناو پنس پانس تھو ستی یوت وس نکھ کی ہو ناو پنچا وری گئی میں یہ ناو تھوان اور مے ممبرشپ تمے ناو والن ہن اس سے کچھ نہیں ہوتا ہے گوڑ ہچھو یہ عقید ایڈمیشن کرو تم کلاسن مز یہ ہچنا پنس دلس مز بسو علم چھو کمزوری واللہ العظیم اد ہو امہ گمراہی نش پن پان بچائے اللہ تعالیٰ کرین سارنی اصل ہدایت واخر دعوانا ان الحمد للہ الحمد لله وكفى وسلام على عباده الذين اصطفى وبعد قال الله تبارك وتعالى ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم واخذل من خذل دين محمد صلى الله عليه وسلم ولا تجعلنا منهم عباد الله رحمكم الله ان الله يأمر بالعدل والاحسان وايتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله يذكركم ولذكر الله اكبر والله يعلم ما